بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونصلي على رسوله الكريم. أما بعد. کِتابہِ ہُنٛد پیج نمبر 24، اَتی پٮ۪ٹھ چھُ اَسہِ پَرُن۔ تو حروف الجارہ یا حرف جر، تِم پَرے اَسہِ۔ بیتٌ، البیتُ، اگر فی، علی، من، الی، یِم ژور، یِم لگاوو أکِس اسمس بٕتھِ کَنۍ، یِم کیٛاہ چھِ کران تَتھ حالتِ جرس منٛز دِوان؟ یعنی کیٛاہ دِوان چھِس نارمل حالس؟ زیر، کسرہ۔ ٹھیٖک؟ تو تِموٕے منٛز چھُ کِتابہِ منٛز ییٚتٮ۪تھ اکھ زٕ پَرے اَسہِ، یہِ چھُ ترٛیٚیِم تہٕ ژوٗرِم۔ من، بیک گراوُنٛڈ کہِ من تہٕ الی کَتھ چھُ گژھان استعمال؟ کیٛاہ ووٚن مےٚ؟ ییٚمہِ وِزِ تۄہہِ سٹارٹِنٛگ آسہِ ہاوٕنۍ کُنہِ جرنی ہٕنٛز، تُہۍ ہٲیِو من سۭتۍ۔ ییٚمہِ وِزِ اینٛڈ آسہِ ہاوُن، سُہ ہٲیِو تُہۍ کَمہِ سۭتۍ؟ الی سۭتۍ۔ تہٕ یہِ چھِ اَکھ کنورسیشن۔ تہٕ کنورسیشنہِ کیٛاہ چھِ أسۍ عربی پٲٹھۍ وَنان؟ حوار۔ حوار۔ حوارٌ، ہا؟ تو أسۍ وَنو هذا حوارٌ، هذا حوارٌ۔ اَسہِ چھُ وٲڈ اَکھ بینَ۔ بینَ میٖنٕز بِٹویٖن۔ تۄہہِ چھا ظروٗف وغیرہ پٔرمٕتۍ کینٛہہ؟ ٹھیٖک، ہاں۔ هذا حوار بين المدرس ومحمد۔ هذا حوار بين المدرس ومحمد۔ معنی، یہِ چھُ کنورسیشن، حوار، بين المدرس، ٹیٖچرس درمیان، ومحمد۔ المدرس ونان کیٛاہ چھُ؟ وٕچھِو، من تھٲیتو أتھی۔ أين أنت؟ أين أنت معنی آپ۔ اَسہِ پوٚر نا ضمائر؟ أنت، بٕتھِ کَنۍ کُس چھُ أمِس؟ اکھ مذکر۔ ٹھیٖک۔ أين أنت مطلب کیٛاہ گوٚو؟ أين أنت؟ آپ، آپ کہاں ہو؟ أين أنت معنی، یہِ کَرٕچ کَتھ چھُ کَران؟ اگر من لگاوو، من أين أنت، آپ کہاں سے ہو؟ یہِ ووٚن نا مےٚ پٔتمہِ لَٹہِ تہِ۔ سو یہِ چھُ أمِس پرٛژھان، یعنی ٹیٖچر چھُ پرٛژھان سٹوٗڈنٛٹس۔ اَصٕل چھےٚ یہِ کِتاب، یہِ چھُ تۄہہِ پَے، یہِ چھِ آمٕژ کٕمن خٲطرٕ لیکھنہٕ؟ سُہ چھُ ٹھیٖک، مگر یعنی اَصٕل بیک گراوُنٛڈ کیٛاہ چھُ، کَتہِ خٲطرٕ؟ یوٗنیورسٹی کَتہِ؟ جامعہ اسلامیہ۔ سو ٹیٖچر چھُ، أمِس بٕتھِ کَنۍ چھُ سٹوٗڈنٛٹ، یِم چھِنہٕ اَکی جایہِ پٮ۪ٹھ آسان آمٕتۍ کِہیٖنۍ۔ سو مےٚ یِتھَے کٔنۍ چھُ یِوان ذہن بَناونہٕ أکِس طالبہِ علمَس کہِ کنورسیشن کِژھ گژھِ آسٕنۍ۔ تو ٹیٖچر پرٛژھِ أکِس طالبہِ علمَس، دوٚپمَس، "ژٕ کَتہِ پٮ۪ٹھ چھُکھ؟ یعنی چٲنۍ آرِجن کیٛاہ چھُ؟ وٕنکیٚس چھُکھ ژٕ ییٚتٮ۪تھ، مگر چھُکھ اَصلی کَتہِ پٮ۪ٹھ ژٕ؟" من أين أنت، آپ کہاں سے ہو؟ محمد۔ أنا، چھُنا؟ أنا من اليابان، میں جاپان سے ہوں۔ اليابان معنی جاپان۔ المدرس، ومن أين عمار؟ اور عمار کہاں سے ہے؟ کنورسیشن کٕمن دۄن درمیان چلان؟ مدرس، محمد۔ یُس یہِ عمار چھُ، یہِ کیٛاہ چھُ اَمہِ منٛز؟ غائب، چھُنا؟ اس لیے یی وننہٕ هو من الصين، وہ چائنا سے ہے۔ المدرس، ومن أين حامد؟ اور حامد کہاں سے ہے؟ محمد، هو من الهند، وہ انڈیا سے ہے۔ الہند حالس چھِ أسۍ وَنان کَتھ؟ انڈیا۔ تہٕ مگر اَصٕل چھُ یہِ، اگر پَتھ گژھو، حدیثن منٛز اگر کُنہِ جایہِ آمُت چھُ، تو اس سے بہت بڑا ایک خطہ مراد ہے۔ المدرس، أين عباس؟ عباس یعنی اس وقت کہاں ہے؟ محمد، خرج۔ خرج۔ خرج، یہِ چھُ اوٚتَتھ تام یِم تہِ تۄہہِ اکثر چیٖز یِوان چھِ کِتابہِ منٛز، تِم چھِ اسمس یعنی اِرد گِرد گُمان۔ اَتٮ۪تھ چھُ آمُت وٲڈ سٹارٹِنٛگ خرج۔ یہِ چھُ فعل۔ فعل، فعل معنی ؤرٕب۔ کٲنٛسہِ چھا ڈیفِنِشن پَے؟ اَتھٕ تُلہِ تھوٚد۔ کانٛہہ ہیٚکہِ مےٚ ڈیفِنِشن ؤنِتھ فعل کیٛاہ گوٚو؟ شاباش، اَکھ۔ کانٛہہ کٲم۔ ما زمانے کے پایا جائے۔ ٹھیٖک چھا؟ تو ییٚمہِ وِزِ أسۍ ڈیفِنِشن بیان کرو، یہِ گژھِ تھاوُن یاد۔ تۄہہِ اگر کانٛہہ سوال پرٛژھِ، اَتھ سوالَس دیٖتو کانٛہہ جواب کہِ اِنٛگلِشَس منٛز کۭژاہ پارٹس آف سپیٖچ چھِ اَسہِ؟ سَتھ یا ٲٹھ، ٹھیٖک چھا؟ عربیَس منٛز کٔژ چھِ؟ مثال، اِنگلِشَس منٛز چھُ اَسہِ noun, pronoun, adjective. Noun, pronoun, کٔژ حظ پارٹ آف سپیچ گٔے یِم؟ یِم چھِ ترٛےٚ۔ عربیَس منٛز چھُ اَسہِ اسم۔ پروناوُن چھُنہٕ الگ کانٛہہ پارٹ آف سپیچ کِہیٖنۍ، ایڈجیکٹِو چھُنہٕ الگ پارٹ آف سپیچ کِہیٖنۍ۔ اگر کانٛہہ تۄہہِ پرٛژھِ، ییٚلہِ اِنگلِشَس منٛز سَتھ چھِ، ٲٹھ چھِ، عربیَس منٛز کیٛازِ چھِنہٕ سَتھ ٲٹھ؟ کلام چھُنہ ہر کُنہِ آسٲنی، گرٛیمر گژھِ آسُن سیم۔ کیٛازِ چھِنہٕ؟ کیٛاہ جواب چھُ تُہُنٛد؟ ہاں، یِم چھِ اسمس منٛز اِنکلوٗڈ۔ اِنگلِشَس منٛز کیٛازِ چھُنہٕ پروناوُن تہٕ ایڈجیکٹِو ناوُنَس منٛز اِنکلوٗڈ؟ بَنہِ نا سوال؟ ٹھیٖک۔ الگ الگ قواعد آسان۔ کیٛاہ ہیوٗ؟ ٹھیٖک۔ بیٚیہِ کانٛہہ، بیٚیہِ کینٛہہ سوال چھا بَنان؟ یہِ چھُ بیسِک، اَتی پٮ۪ٹھ چھُنا پارٹ آف سپیچ چھُ، یُس تہِ أسۍ کلام چھِ ہیٚچھان، اس کی بنیاد یہی ہے۔ وٕچھِو اَتھ کیٛاہ چھُ جواب، یِتھ کٔنۍ یِمو اِشارٕ کوٚر تہٕ ندیٖم صٲب۔ یِم چھِ، اصلی چھِ اسم أسۍ وَنان یَتھ، مطلب، من وغیرہ لَگہِ، تہٕ یِم ضمیٖر وغیرہ چھِ، تِمَن بٕتھِ کَنہِ۔ تِم گٔے پہچان۔ تِم چھِ پہچان، یُس علماء چھُنا بیان کوٚرمُت، ملحۃ الاعراب وغیرہ، والاسم ما يدخله من وإلى أو كان مجرورا بحتى وغیرہ وغیرہ، یُس تِم چھِنا، یِم چھِ قواعد، اَمہِ موٗجوٗب أسۍ پہچانوکھ یہِ۔ اَصٕل ڈیفِنِشن وَنو أسۍ، یُس یہِ تقسیٖمن ہٕنٛز بہٕ کَتھ چھُس نا کران، اس میں یہی ہے، پارٹ آف سپیچ کیٛازِ چھِ ترٛےٚ، اس کا سمپل جواب یاد رکھنا ہے۔ کلاسفکیشن ہٕنٛز بُنیاد چھےٚ گرٛیمرن منٛز الگ آسان۔ جو ہمارے عربی کی کلاسفکیشن کی بنیادیں ہیں نا، سُہ کیٛاہ چھُ آسان؟ ہمارے پاس لفظ ہے، لفظ چھُ آسان ہر کُنہِ زُبانہِ منٛز کلمہ جس کا معنی ہو، کلمہ ایسا لفظ جس کا معنی ہوتا ہے، اور تَمہِ الٹ کیٛاہ چھُ آسان؟ مہمل، معنی جس کا معنی نہ ہو۔ ٹھیٖک، یِم زٕ، اَمہِ پتہٕ کلمس کٔژ چھِ آسان اَسہِ قٕسم؟ عربی میں دو ہے گرٛیمرس منٛز، ایک کو کہتے ہیں ہم، اکھ چھُ ڈِپینڈنٹ آسان وٲڈ، بیٛاکھ چھُ آسان اِنڈِپینڈنٹ، محتاج تہٕ غیر محتاج۔ معنی محتاج، غیر محتاج، کہِ یُس اَتھ معنی چھُ، یہِ چھا پانے ہٮ۪کان سُہ بیان کٔرِتھ کِنہٕ نہ؟ اگر أمۍ پانے ہیوٚک نہٕ بیان کٔرِتھ کِہیٖنۍ، اس کو حرف کہا جاتا ہے۔ اگر أمۍ پانے ہیوٚک بیان کٔرِتھ، اس میں دو آتے ہیں، اسم اور فعل۔ یِتھ کٔنۍ یِمو وٕنی بیان کوٚر، اسم اور فعل، ان میں صرف ایک ہی فرق ہے، وہ ہے وقت، زمانہٕ۔ اگر زمانہٕ لبنہٕ یِوان چھُ، اس کو فعل کہا جاتا ہے، اگر زمانہ نہیں پایا جاتا، اس کو اسم کہا جاتا ہے۔ اچھا، یُس وۄنۍ یہِ سورُے چھُنا، اس کلاسفکیشن پیٹرن میں صرف تین بنیاد، تین چیزیں آ سکتی ہے۔ جو سمجھ نہیں آیا، حرف، خود اپنا معنی جو بتا نہیں پایا، جو بتا پائے وہ دو تھے، اسم اور فعل، ان میں فرق صرف وقت کی تھی۔ امہِ علاوٕ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ یِتھٕے۔ اسی لیے جب آپ بات کرتے ہیں نا، مثال أسۍ لیکھو، جمیلٌ۔ جمیل میٖنز اِنگلِشس منٛز کیٛاہ وَنو اَتھ أسۍ؟ بیوٹیفل۔ بیوٹیفل چھُ اِنگلِشس منٛز کیٛاہ؟ ایڈجیکٹِو۔ لیکن یہاں پر أسۍ وَنو، یہِ چھِ حظ لفظ؟ ہاں، لفظ ہے یہ۔ یہِ چھا کلمہٕ؟ ہاں، اس کا معنی ہے، عرب سمجھتے ہیں۔ اچھا، أمۍ سمجھو أسۍ پَنُن مطلب پانے؟ سمجھو نا؟ خوبصورت، ہم کو سمجھ آ گیا، وہ بھی ہو گیا۔ اَتھ منٛز چھا کانٛہہ زمان؟ خوبصورتس منٛز چھا کہ تھا، ہے، ہوگا؟ ما چھُ، اس لیے یہ اسم ہے۔ بس، اس کے علاوہ کوئی اور ڈیفینیشن؟ اچھا، یہِ تو وۄنۍ فعلس پٮ۪ٹھ۔ فعل میں کیا تھا؟ یِتھ کٔنۍ ووٚن، زمان چھُ۔ یہاں پر کون سا زمانہ تھا؟ اَتہِ چھُ لیکھِتھ خرج۔ بُنیاد چھِ اَتی پٮ۪ٹھ شروٗع گژھان، خرج۔ اس کا معنی ہوتا ہے وہ ایک مرد نکلا۔ یِتھ کٔنۍ تہِ اَسہِ ہُوَ استعمال کوٚر، تۄہہِ اَتھ وٕچھِو تۄہہِ کٔژ وٲڈ آیہِ ٹوٹل اَسہِ؟ 14۔ اوترُک چھُ تۄہہِ یاد، شےٚ، شےٚ تہٕ زٕ۔ فعل میں بھی ویسا ہی ہوتا ہے۔ وہ ایک لڑکا نکلا، وہ دو نکلے، وہ سب نکلے، وہ ایک نکلی، وہ دو، وہ سب۔ تو اَتٮ۪تھ تہِ بَنَن یِمَے 14۔ اس میں سے پہلا ورڈ ہوتا ہے کُس، یُس اَتٮ۪تھ پَران چھِ أسۍ، خرج، مطلب وہ نکلا۔ ٹھیٖک، یہِ تو واپس، جب فعل کی بحث آئے گی تو وہ پڑھا جائے گا۔ المدرس، ٹیچر، أين ذهب، کہاں گیا۔ اَتھ تہِ چھُو تُہۍ سٹرکچر یُتھُے وٕچھان، خرج، ذهب، کہاں گیا۔ محمد ذهب إلى المدير، وہ پرنسپل تک گیا، تک گیا۔ اسلوباً ہٮ۪کو أسۍ کہاں گیا۔ سُہ ہوس منٛز، اَتھ منٛز چھا ذهبس منٛز پانَے ضمیٖر؟ ییٚتہِ چھِ تۄہہِ کَتھ کَرٕنۍ حالَس تَمِچ۔ ذهب إلى المدير، وہ پرنسپل تک گیا، یعنی وہ پرنسپل کے پاس گیا، اگر سٔلِس ترجمہٕ کَروس۔ المدرس، وأين ذهب علي، اور علی کہاں گیا؟ محمد ذهب إلى المرحاض، وہ بیت الخلا تک گیا۔ تمارین۔ أجب۔ أجب۔ أجب معنی جواب دو۔ عن، اباؤٹ۔ ہاں، بارے میں، متعلق۔ عن تہِ چھُ تِتھَے کٔنۍ حرفِ جر، یِتھ کٔنۍ کٕم چھِ؟ ہُم ژور یِم اَسہِ پٔرۍ، ہاں۔ الأسئلة، مےٚ ووٚن اَمیُک۔ أسئلة، اَمیُک واحد کیٛاہ چھُ؟ سؤال۔ سوالوں کے بارے میں جواب دو الآتية۔ کٕم ہی سوال؟ آنے والے۔ شاباش، اَکہِ اَکہِ۔ ییٚمِس اَکھ پرٛژھو تہٕ سُہ دِیہِ تۄہہِ جواب۔ پٔرۍ تُہۍ اَتہِ سوال کینٛہہ۔ ییٚمہِ وِزِ، شاباش۔ ہاں؟ من أين أنت؟ آپ کہاں سے ہو؟ جواب؟ شاباش۔ بیٚیہِ کانٛہہ اَمہِ پَتہٕ؟ أتھۍ دیٖتو جواب۔ تُہۍ، آ، بتاو۔ یہِ پٔرِو کانٛہہ سوال پٔرِو۔ یِہوٚے گۄڈٕنیُکُے، ہاں؟ من أين أنت؟ أنا من بٹمالو۔ أنا من بٹمالو۔ بٹمالو، ہاں؟ پٔرۍتو دوٚیِم سوال۔ من أين أنت؟ دوٚیِم سوال۔ أأنت من فلبين؟ أأنت من الفلبين۔ نی۔ ٹھیٖک؟ من کی وجہ سے لگہِ لاسٹ کِس نوٗنَس زیر، ٹھیٖک چھُ۔ لیکن ملا کر کے اس کو کیسے پڑھا جاتا ہے؟ یُس تۄہہِ گۄڈٕنیتھٕے سٹارٹِنٛگ وٕچھِو، یہِ چھُ یِوان پَرنہٕ من ال، من الفلبينِ، من الفلبينِ۔ اَتھ کیٛازِ چھُ واریاہ ہٮ۪وان زبر دِنۍ؟ ٹھیٖک۔ نہ، بہٕ چھُس وَنان لاسٹَس، الفلبينَ چھا کانٛہہ پَران؟ ٹھیٖک، کیٛازِ؟ ہاں؟ غیر منصرف؟ نہ۔ یہِ گژھِ تھاوُن یاد۔ یاد چھُ تھاوُن، اگر تۄہہِ کانٛہہ باسہِ نا غیر منصرف، جو بھی اس کے قواعد، مطلب سٹارٹرز کے لیے میں نہیں بول رہا ہوں، یِم پوٚرمُت چھُنا، اس کو میں اشارہ دے رہا ہوں۔ اگر کوئی اسم آپ کو لگے کہ یہِ چھُ غیر منصرف، لیکن اس پر آپ دیکھ رہے ہو کہ الف لام بھی ہے، سُہ چھُنہٕ غیر منصرف روزان کینٛہہ۔ ٹھیٖک، استثناء چھِ کینٛہہ کَتھ غیر منصرفس۔ اس میں ایک ہے، زٕ چھِ بٔڑۍ تھاوٕنۍ یاد گژھن، ایک تو ہے الف لام کا داخل ہونا، دوسرا ہے حرف جر نہیں، مضاف مجرور، مضاف بھی ہو مجرور بھی ہو، باقی ترٛاوان کَتھ یَلَے۔ أأنت من الفلبين، کیا تم فلپینز سے ہو؟ ہاں، کٔمِس ؤنِو مےٚ جواب دیُن؟ اچھا، ؤنِو۔ لا۔ أنا من بدگام۔ ٹھیٖک۔ پٔرِو سا تُہۍ۔ ہاں، مطلب؟ ہاں، چائنا سے کون ہے؟ حامد من الصين۔ پٔرِو تُہۍ۔ حامد من کشمیر۔ ٹھیٖک۔ أين ذهب عباس؟ آ، تُہۍ دِیِو جواب یَپٲرۍ۔ أين ذهب عباس معنی؟ بس، صبر۔ ہاں، عباس کہاں گیا؟ أين کہاں، ذهب گیا، عباس۔ عباس یعنی عباس کہاں گیا؟ أسۍ کیٛاہ وَنو؟ ذهب عباس، عباس گیا۔ ییٚمہِ وِزِ اَسہِ آسہِ ہاوُن کہاں کی طرف گیا، اینڈ آسہِ ہاوُن، تو یہ گیا ہوگا کہیں سے کہیں تک گیا ہوگا۔ اَسہِ چھُنہ ہاوُن یہِ کوٚت گوٚو، إلى لگائیں گے ہم۔ ذهب عباس إلى المسجد۔ پَتہٕ چھُ مِلٲیِتھ تۄہہِ پَرُن إلى المسجد۔ شاباش۔ أذهب علي إلى المدير؟ کیا علی پرنسپل کے پاس گیا، پرنسپل تک گیا؟ نعم، ذهب علي إلى المدير۔ أسۍ دِمو پانے حالس جواب، ہاں۔ اقرأ واكتب، اقرأ پڑھو، و اور اكتب، پڑھو اور لکھو، مع ضبط أواخر الكلمات۔ أواخر الكلمات کوٚر مےٚ پٔتمہِ لٹہِ تہِ ایکسپلین، ہاں۔ کلمات کے آخر کو شکل لگانے کے ساتھ پڑھو اور لکھو۔ کُس سا پَرِ؟ پٔرِو۔ الغرفة۔ باقٕے کَرَن سٲری سب۔ الغرفة۔ معنی؟ کمرہ۔ کمرہ۔ ٹھیٖک، روٗم، روٗم۔ ٹھیٖک، یہِ چھُ تھاوُن یاد۔ سو بہتر تہِ چھُ پین، پینسل، کینٛژھا تھاوُن اَتھس کیٚتھ، لیوٚکھ کِتابہِ پٮ۪ٹھ، أتھی تھوٚو یاد۔ جس کو نہیں پتہ ہے وہ سیکھنے آپ یہاں آئے ہو نا، یہِ چھُنہٕ وٕچھُن۔ تۄہہِ منٛز آسن، گژھِ تھاوُن یاد۔ ییٚتہِ چھِنہ مِثال، اگر لٔڑکہٕ 10 چھِ، 10و منٛز چھِ تۄہہِ باسان ہے پانٛژھ چھِ کران کَتھ، تِم چھِ دِوان جواب جلدی۔ مجھے ان کے ساتھ کچھ نہیں ہے اصل میں۔ مےٚ چھُ تِمن ہُنٛد خیال تھاوُن جو پہلی بار پڑھنے آیا ہے۔ اور یِم گۄڈٕنِکۍ لَٹہِ چھِنہ آمٕتۍ، تِم گژھن نہٕ گژھٕنۍ ہے یِمے دِوان جواب، آپ کو ان کے ساتھ کچھ نہیں کرنا ہے۔ مُمکِن چھُ تِمن آسان 10 ؤری گٔمٕتۍ ہاں جواب دِوان، چھوڑو ان کو، آپ کو اپنا دیکھنا ہے۔ مسلہٕ چھُنہٕ کینٛہہ، سیکھنے آئے ہو۔ الغرفة کمرہ۔ شاباش۔ تَمہِ پَتہٕ یہِ چھُ من، من الحمام۔ حمام معنی؟ شاباش۔ المرحاض۔ اَتھ تھٲیِو أتھی ترٛٲیِتھ۔ المرحاض۔ بیت الخلا۔ ٹھیٖک، پٔکِو۔ إلى المرحا۔ إلى کہِ وجہ سۭتۍ کیٛاہ چھُ لگان اسمس؟ دِیِو حظ أمِس وننہٕ۔ إلى المرحاض۔ شاباش۔ الیابان۔ اَتھ چھا إلى وغیرہ کانٛہہ تھٲیِتھ بٕتھِ کَنۍ؟ ما چھُ؟ اس لیے کیٛاہ پَرو أسۍ؟ پیش چھُنہ نارمل؟ الیابان۔ شاباش۔ نُ۔ ییٖتِس کالَس نہٕ تۄہہِ ریٖزن پَے آسہِ، ریٖزن کُس چھُ اَسہِ حالَس؟ حرفِ جر۔ اگر سُہ آو کانٛہہ، تیٚلہِ زیر۔ اگر نہٕ آو کِہیٖنۍ، تیٚلہِ پیش۔ ہاں، الفلبین۔ پَتہٕ من الہند، من کہِ وجہ سۭتۍ۔ من الہند۔ چھُنا؟ شاباش۔ پَتہٕ إلى الصين۔ إلى الصين۔ شاباش۔ اقرأ واكتب، پڑھو اور لکھو۔ من أين فاطمة؟ فاطمہ کہاں سے ہے؟ هي من الهند، وہ ہندوستان سے ہے۔ خرج المدرس۔ ہاں، خرج المدرس، استاد نکلا، من الفصل، کلاس سے۔ وٕچھِو، وۄنۍ چھُ استاد درٛامُت، ٹھیٖک؟ وۄنۍ آسہِ کُنہِ جایہِ پٮ۪ٹھ درٛامُت، کُن کُن آسہِ ووتمُت۔ ییٚتہِ پٮ۪ٹھ درٛاو، سُہ ہاوو أسۍ من سۭتۍ، یوٚت کُن ووت، سُہ ہاوو إلى سۭتۍ۔ شاباش۔ من الفصل وذهب اور گیا إلى المدير۔ اَتھ چھُ الگ آمُت، ہاں، نکلا کہیں سے اور گیا کہیں تک۔ ذهب التاجر إلى الدكان۔ تاجر گیا دکان تک۔ خرج حامد من الغرفة وذهب إلى الحمام۔ شاباش، وَنُن چھُنا تۄہہِ؟ یِتھَے کٔنۍ وَنہٕ بہٕ، تُہۍ روٗزِو بوزان۔ من الغرفة وذهب إلى الحمام۔ شاباش۔ من خرج من الفصل؟ اوٚتَتھ تام ٲسۍ أسۍ مثال یِوان بار بار، حامد خرج من الفصل یا خرج حامد من الفصل۔ وۄنۍ ہٮ۪کو أسۍ ؤنِتھ خرج من من الفصل۔ من کَمہِ موٗجوٗب چھِ أسۍ لگاوان؟ اِنسان بدلہٕ ییٚلہِ سوال آسہِ کَرُن۔ ٹھیٖک چھُنا؟ من خرج من الفصل، کلاس سے کون نکلا؟ أسۍ کیٛاہ دِمو جواب؟ کانٛہہ سا؟ الطالب خرج من الفصل۔ خرج الطالب من المدرسة۔ اسٹوڈنٹ نکلا، ہاں، مدرسے سے، اسکول سے، وذهب إلى السوق، اور گیا بازار تک۔ خديجة من الصين، خدیجہ چائنا سے ہے۔ وخالد من اليابان، اور خالد جاپان سے ہے۔ با، ضاد عین، معنی پُٹ، رکھو۔ یہِ چھُ فعلِ امر، فعل چھُ یہِ، ہاں، یہِ چھُ تھاوُن یاد۔ حالس چھِ آسان کینٛہہ چیٖز نا، یُس اَکہِ لَٹہِ کَنَس پٮ۪ٹھ گژھِ اِنسان، یہِ چھُنہٕ ضروٗری تُہۍ تھٲیِو پَتہٕ پوٗرٕ یاد، لیکن بار بار آتا رہے گا تو ایسے ذہن میں بیٹھ جائے گا۔ ییٚمہِ وِزِ پَتہٕ گرٛامرَس منٛز یا پوٗرٕ کِتابہِ منٛز تُہۍ پٔرِو، وہاں پر یہ پختہ ہو جائے گا۔ ضع في الفراغ، الفراغ خالی جگہ، خالی جگہ میں ڈالو فيما يلي حرف جر مناسبا۔ اس خالی جگہ میں يلي، يلي معنی، ہاں، يلي بِلو۔ یُس بۄنہٕ کَنۍ چھےٚ سۄ خٲلی جاے، تَتھ منٛز ترٛٲیِو سا۔ کیٛاہ چھُ ترٛاوُن؟ حرفِ جر۔ کانٛہہ سا حرفِ جر، مگر مناسباً۔ گژھِ کیٛاہ آسُن؟ مُنٲسِب۔ مگر تِم چھِ دِتھ، یِم بۄنہٕ کَنۍ چھِنہ، تِم چھِ دِتھ أتھی۔ من، إلى، في تہٕ على۔ یِمَے ژور پٔرۍ نہٕ اَسہِ، یِموٕے منٛز چھِ ترٛاوٕنۍ۔ شاباش، پٔرِو گۄڈٕنیُک۔ الكتاب على المكتب۔ ہاں، کتاب ڈیسک پر ہے۔ آ، پٔرۍتو تُہۍ دوٚیِم۔ بس ژھۄپہٕ، تُہۍ تھٲیِو نظر بہٕ کٔمِس چھُس وَنان پَرنہٕ خٲطرٕ۔ ہاں۔ الطالب خرج۔ نہ، نہ، اَتھ چھُ لگاوُن من، إلى، في یا على۔ یِمو ژورو منٛز کانٛہہ۔ طالب علم تہٕ بیٚیہِ کلاس۔ الطالب في، بیٚیہِ چھُ لیکھِتھ الفصل۔ أسۍ پَرو مِلٲیِتھ في الفص۔ لامَس کیٛاہ تھاوو؟ في الفص۔ لُ حظ کِنہٕ في الفصلِ؟ في الفصل۔ الطالب في الفصل۔ طالب علم کلاس میں ہے۔ ذهب حامد۔ حامد گیا۔ ہاں۔ إلى الجامعة۔ إلى الجامعة۔ خرج المدير۔ نکلا پرنسپل۔ من المدرسة۔ ذهب محمد۔ محمد گیا۔ إلى الصين من اليابان۔ یہِ مےٚ ووٚن، سُہ چھا غلط؟ وٕچھِو، محمد گیا، اَتھ منٛز چھِ زٕ وۄنۍ جایہِ دِتھ۔ اَکھ چھُ چاینا، بیٛاکھ چھُ جاپان۔ وۄنۍ چھُ اَسہِ پانَس تام کہِ أسۍ کَتھ لگاوو من، کَتھ لگاوو إلى۔ بہتر اسلوٗب کیٛاہ چھُ؟ گۄڈٕنیتھ یی ہاونہٕ من۔ مگر مےٚ کوٚر ڈیلِبریٹلی استعمال الٹہٕ، مگر وہ بھی صحیح ہے، اسلوٗب چھُ ہُے۔ ذهب محمد من الصين إلى اليابان۔ الكلمات الجديدة، نئے کلمات۔ المدرسة۔ المدرسة معنی سکوٗل۔ اچھا، کالجس کیٛاہ چھِ وَنان؟ كلية۔ اچھا، یونیورسٹی؟ جامعة۔ الفصل، کلاس۔ الحمام، المرحاض، بیت الخلاء۔ المطبخ، کچن۔ الغرفة، کمرہ۔ الجامعة، یونیورسٹی۔ السوق، بازار۔ اليابان، الصين، الهند، الفلبين۔ ہاں، المدير، پرنسپل، ہاں، ہیڈ۔ پرنسپل چھُنہٕ ضروٗری کینٛہہ، ہیڈ۔ ذهب تہٕ خرج، یِم آیہِ زٕ فعل اَسہِ منٛزَے، تھوڑا بہت وٕچھو أسۍ یِم۔ گرٛامیٹِکٔلی ہم نے ان کو نہیں پڑھا۔ ذهب معنی گیا، کُس درٛاو؟ یہ، وہ ایک لڑکا گیا۔ ہاں، خرج، وہ ایک لڑکا نکلا۔ دَپان في، على، من، إلى، یِم ژور وٲڈ چھِ اَتٮ۪تھ لیکھِتھ۔ دَپان من حروف الجر، یہ حرف جر میں سے ہے۔ کٕم یِم ژور؟ یہِ تہِ چھِنہٕ، اَمہِ علاوٕ تہِ چھِ۔ کُس چھُ پرٛژھان؟ ہاں، حرفِ جر گٔے تِم ہی اسم یِم أکِس حظ یہِ حرف، عفواً، بیت چھُنہٕ اَسہِ لیکھِتھ، اَتھ بٕتھِ کَنۍ چھِ کینٛہہ حرف یِوان، کینٛہہ حرف چھِ یِوان، یِم اَتھ اَمہِ کِس پیشَس چھِ کران کنوٲٹ زیرِ منٛز۔ مثال، في۔ تُہۍ ٲسِو نہ پٔتمٮ۪ن کلاسَن منٛز آمٕتۍ کینٛہہ؟ ٹھیٖک؟ بیتُن چھُنہ، یہِ چھُ یہِ وٲڈ اَسہِ ییٚتٮ۪تھ۔ أمۍ کیٛاہ کوٚر؟ ییٚمہِ کِس پیشَس أمۍ کوٚر یہِ کنوٲٹ، یہِ کَتھ منٛز بدلووُن؟ زیرِ منٛز۔ یہِ چھُ حرف۔ حرفو منٛزٕ چھُ یہِ اَکھ قٕسٕم، کیٛاہ؟ حرفِ جر چھِ أسۍ یِمَن وَنان۔ ایسے حروف جو ایک اسم کے سامنے جب آتے ہیں، وہ اس کو حالتِ جر میں لے جاتے ہیں۔ اچھا، حرف چھِنہٕ یہِ تی ییٚتہِ کینٛہہ، یہِ گژھِ تھاوُن اَکھ کَتھ یاد تہِ۔ حرفن منٛز چھِ واریاہ قٕسٕم۔ اکھ چھُ تِمو منٛز آسان حرفِ جر، مگر حروف ہٮ۪کن امہِ علاوٕ تہِ ٲسِتھ۔ کُس کُس چھُ؟ استفہام خٲطرٕ چھُ آسان، بیٚیہِ ظرف، کُس ہیوٗ چھُ؟ نفی خٲطرٕ چھُ آسان۔ بیٚیہِ؟ مِلاونہٕ خٲطرٕ۔ وصل خٲطرٕ چھِ آسان۔ بیٚیہِ مُختٔلِف حروٗفن ہٕنٛدۍ اقسام چھِ اَسہِ، یِم تُہۍ پران چھِو۔ ٹھیٖک چھا؟ آز تھٲیتو تُہۍ یوٚتھُے تام، اِنشاء اللہ تعالیٰ باقٕے پَرو نیکسٹ کلاسَس اَندَر۔